کٲشرِس تِلَس سۭتۍ مِلنومُت ٹھوٗل، خبر کۭتیٛاہ ٹھوٗل چھِ آمٕتۍ اَتھ أسۍ استعمال کَران۔ اہن حظ، ٹھوٗلو سۭتۍ۔ تٔمۍ منٛز آسہِ ہے تیٚلہِ بُتھ یِوان؟ ٹھوٗلَن ہُنٛد بوڑ، تِم ییٚلہِ بہٕ یوت وٲژٕس، اَتھ منٛز اوس بُتھ وٕچھان۔ اچھا۔ اہن حظ۔ تَمہِ وقتہٕ چھُ اوسمُت دَپان زبردست محنت۔ دَپان تَمہِ ساتہٕ یُس أسۍ ماز چھِ ژیٹان گوش پڑیو سۭتۍ، یِتھَے پٲٹھۍ ٲسۍ محنت کران، میٚژ ژیٹان مان نیامٮ۪ن منٛز، کُنہِ منٛز۔ اہن حظ۔ پَتہٕ ٲسۍ تَتھ ٹھوٗل کران مِکٕس۔ تَمے سۭتۍ چھُ آمٕتۍ یِم بَناونہٕ۔ یہِ وَسہٕ تالو، یہِ کوتاہ حساب سان چھُ جھرنہٕ آمُت۔ تہٕ وَسہٕ تالو چھِ أسۍ آز تہِ پانہٕ، بہٕ چھُس پانہٕ وٕچھان یہِ گۄڈٕنِچ لَٹہِ، یہِ وَسہٕ تالو تہِ چھُ اوسمُت اَسہِ کانٛہہ تالو۔ تہٕ البتہ سانہِ فِکرِ تام، یوٚتام أسۍ ٲسۍ لۄکٕٹۍ، اَتھ اوس توٚتام میٚژِ ہُنٛد پَش دِتھ، بُرزٕ پَش۔ بُرزٕ پَش، ٹھیٖک۔ تَتھ آسان پوش تہِ پھٔلمٕتۍ؟ آ، بِلکُل، اَتھ اوس زیوٗر تہِ آسان پٮ۪ٹھٕ، یہِ چھُ اَسہِ پانہٕ تہِ وٕچھمُت۔ اہن حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید کران تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو سلامت۔ آز چھِ أسۍ آمٕتۍ پُلوٲمۍ علاقہٕ کِس تَتھ أکِس گامَس منٛز، یہِ چھُ گۄڈٕ سورُے علاقہٕ توٲریٖخی حیثیت تھاوان۔ تہٕ اَسہِ پَتہٕ کَنٮ۪تھ یُس تُہۍ یہِ آرکِٹیکچَر چھُو وٕچھان، یہِ وٕچھتھٕے یُتھُے مےٚ اَتھ پٮ۪ٹھ نظر پیٚیہِ، واریاہ گوٚو دِل خۄش۔ تہٕ أسۍ چھِ وۄمید کران تۄہہِ تہِ آسیو یُتھُے دِل خۄش کوٚرمُت۔ یہِ ویٖڈیو برٛونٛہہ پَکناونہٕ برٛونٛہہ تۄہہِ اکھ لۄکُٹ سوال۔ تۄہہِ چھُو انداز کرُن زِ یتھ خوٗبصوٗرت آرکِٹیکچرس منٛز کۭتیاہ کمرٕ ہٮ۪کن ٲسِتھ۔ تہٕ اتھ مُتعلق مزیٖد زان اصل پٲٹھۍ زاننہٕ خٲطرٕ، تِکیازِ بہتر چھُ گژھان کِتاب پرنہِ، مگر یِژھن ہِوٮ۪ن آرکِٹیکچرن پٮ۪ٹھ، طرزِ تعمیٖرس پٮ۪ٹھ یا جاین پٮ۪ٹھ چھُ اسہِ واریاہ کم لیوٗکھمُت۔ تتہِ چھِ أسۍ پتہٕ سہارٕ نِوان تِمن رِسورسفُل پٔرسنن ہُنٛد، تِمن زان تھاون والٮ۪ن نفرن ہُنٛد، یِمو سیٖنہٕ بہ سیٖنہٕ یہِ زان حٲصِل چھِ آسان کٔرمٕژ۔ تہٕ یتھ مُتعلق زان پراونہٕ خٲطرٕ چھِ اسہِ سۭتۍ غلام احمد نجار صٲب، یِم زن ییٚتی بٹ گُنٛڈ ترال روزان چھِ، یتھ چھِ بٹ گُنٛڈ ترال ونان۔ السلام علیکم ورحمۃ اللہ۔ تُہۍ چھِو محترم ٹھیٖک؟ اصل پٲٹھۍ، صحت چھِ حظ ٹھیٖک؟ اہن حظ، شُکُر خۄدایَس۔ یہِ مکان وٕچھِتھ آسہِ یِمن سارنٕے سانٮ۪ن دوستن واریاہ زیادٕ خۄش لوٚگمُت، تِکیازِ آز چھِنہٕ أسۍ امہِ آیہِ مکان بناوان کِہیٖنۍ تہِ۔ تُہۍ چھِو قصبہٕ کِنۍ أتھۍ کامہِ سۭتۍ وابستہٕ۔ اہن حظ، اَمہِ سۭتۍ۔ تہٕ اتھ مُتعلق کیٛاہ چھُو تۄہہِ بوٗزمُت؟ یہِ کوتاہ پرٛون آسہِ؟ گۄڈٕ زانو أسۍ سۄے کتھ۔ یہِ حظ چھُ تقریٖباً بنیومُت مہاراجی دورس منٛز، ییٚمہِ وقتہٕ مان امیُک اکھ مٲلِک اکھ اسداللہ میٖر، سُہ چھُ اوسمُت زٲلدار تتھ۔ اہن حظ۔ یہِ چھُ تٔتھۍ وقتس منٛز یِمن پنُن مان زٔمیٖن زِراعت واریاہ کینٛہہ پراپرٹی ٲسمٕژ واریاہ، یتھ پٮ۪ٹھ وٕنکیٚنس مُشتمِل تقریٖباً یِم پانٛژھ ستھ گرٕ چھِ۔ اہن حظ۔ تقریٖباً۔ تہٕ یہِ چھُ تتھ وقتس منٛز اسہِ بوٗزمُت پننِس مٲلِس نِش، سُہ تہِ چھُ واریاہ لۄکُٹ اوسمُت تمہِ ساتہٕ۔ تٔمِس نِش چھُ اسہِ یہِ زان کٔرمٕژ حٲصِل امہِ غرضہٕ کہِ امہِ کہِ زٲوۍ جارٕ موٗجوٗب۔ یوٗتاہ اتھ زٲوۍ جار یوٗتاہ اتھ زٲوۍ جار چھُ، یہِ کمو بنوو، کِتھ پٲٹھۍ چھُ یہِ بنیومُت؟ تٔمۍ چھِ اَسہِ یِہوٚے کَتھ ؤنۍمٕژ کہِ یہِ ہسا ٲسۍ، اَتھ ہسا ٲسۍ دٔسِل کامہِ، اَتھ ٲسۍ لداو اَمیُک یُس بَناوان ٲسۍ، سُہ ٲسۍ بَناوان دٔسِل۔ ٹھیٖک۔ مگر یۄس یہِ اَمِچ یہِ لٔکرِ کٲم، نقشہٕ گیری کٲم چھِ کٔرمٕژ، یہِ چھِ کٔرمٕژ اَتھ بہرام صٲبنہِ اوستو۔ تکیہ بہرام صٲبنہِ اوستو، اہن حظ۔ اسلام آباد بہرام صٲبٕنۍ۔ اہن حظ۔ تِموٕے چھِ یہِ نقشہٕ کٲری، یہِ لٔکرِ کٲم اَتھ سٲرٕے بَنٲومٕژ۔ تہٕ البتہ سانہِ فِکرِ تام، یوٚتام أسۍ ٲسۍ لۄکٕٹۍ، اَتھ اوس توٚتام میٚژِ ہُنٛد پَش دِتھ، بُرزٕ پَش۔ بُرزٕ پَش، ٹھیٖک۔ تَتھ آسان پوش تہِ پھٔلمٕتۍ؟ آ، بِلکُل، اَتھ اوس زیوٗر تہِ آسان پٮ۪ٹھٕ، یہِ چھُ اَسہِ پانہٕ تہِ وٕچھمُت۔ اہن حظ۔ اَتھ اوس تقریٖباً 1.5 فُٹ میٚژ پٮ۪ٹھٕ، تقریٖباً تھزرٕ۔ بہتر۔ تہٕ تَمہِ پَتہٕ واریاہہِ کٲلۍ آو اَتھ پَتہٕ یہِ ڈِسمٮ۪نٹل کَرنہٕ، یہِ ٹیٖن دِنہٕ۔ صحیح، وقتُک تقاضہٕ، اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ وقتُک تقاضہٕ، آ۔ صحیح۔ تہٕ وۄنۍ کوتاہ پرٛون ہیٚکہِ یہِ ٲسِتھ؟ کیٛاہ ہٮ۪کو اَتھ منٛز ؤنِتھ کہِ تَمہِ ساتہٕ چھُ، مےٚ چھُ مٲلۍ پَنٕنۍ ووٚنمُت، دوٚپُن، بہٕ اوسُس لۄکُٹ، یعنی نیترٕ بغٲر۔ اہن حظ۔ وَن تٔمِس گٔے گُزریمتِس وٕنکیٚنَس 20 ؤری، 25 ؤری۔ تِمن کیٛاہ وٲنٛس آسہِ ہے؟ تِمن آسہِ ہا تَمہِ ساتہٕ یِہوٚے 70، 60۔ ٹھیٖک، تِمو چھُ پانہٕ وٕچھمُت یہِ بَنان۔ اَوا، اَوا۔ تہٕ تِمو ہٕنٛدِ ذٔریعہٕ چھو تۄہہِ یہِ زان حٲصِل کٔرمٕژ۔ تہٕ یِم تہِ چھِ وَنان ییٚتہِ، یِمن سۭتۍ کٔر اَسہِ، یِم ییٚتہِ بَسان چھِ، آ، محمد اقبال میٖر صٲبٕنۍ، مطلب، یہِ چھُ مرحوٗم محمد اشرف میٖر صٲبُن یہِ پٮ۪نٛڈ اصلی۔ تہٕ تِہُنٛد وَنُن چھُ یِہوٚے 120 آس پاس ہیٚکہِ ٲسِتھ یہِ۔ یہِ چھُ تِمن بسکیٖنن ہُنٛد وَنُن۔ بسکیٖنن ہٕنٛز پَتہ۔ تہٕ تِم چھِ انداز کران پننِس بٕڈبب سٕنٛزِ وٲنٛسہِ پٮ۪ٹھ۔ وٲنٛسہِ پٮ۪ٹھ۔ تہٕ اَتھ چھُ، چوٗنٛکہِ تُہۍ چھِو أتھۍ شعبس سۭتۍ وابستہٕ، تۄہہِ چھو پَے یہِ کٲم، یہِ زٲوۍ جار اَمِچ۔ یُس اَتھ یِم پنجرٕ کٲری چھِ آمٕژ کرنہٕ، یہِ چھِ کٔرمٕژ بہرام صٲبنہِ۔ بہرام صٲبنہِ۔ تہٕ لٔکرِ ہُنٛد کیٛاہ حسابا کِتابا، یہِ کَتہِ پٮ۪ٹھ چھےٚ تَتھ زمانَس منٛز؟ یہِ حظ چھِ تَتھ زمانَس منٛز دَپان، یہِ لٔکٕر ہسا ٲس ییٚتہِ نیران زیادٕ پَہَن صاف لام، یعنی ترٛال لام جنگل چھُ۔ تَتھ منٛز ہسا صاف لٔکٕر یِوان زیادٕ پَہَن نیران، یہِ چھِ تَمچی لٔکٕر۔ باقٕے چھَنہٕ یہِ اورٕچ نیٚبرِم لٔکٕر چھَنہٕ کِہیٖنۍ، یہِ چھُ مان ییٚتے تقریٖباً، یَتھ تہٕ لامَس چھَنہٕ تیٖژاہ فرق کانٛہہ۔ کِہیٖنۍ تہِ۔ آ، ٹھیٖک۔ یِمے تقریٖباً آسن 5-8 کِلوٗمیٖٹر، یِژٕے فرق آسہِ۔ تہٕ وۄنۍ تۄہہِ کوٗتاہ ٹایم گوٚو ترٛٲومٕتِس اَتھ کارَس؟ مےٚ گٔے تقریٖباً گٔے 4-5 ؤری مےٚ ترٛٲومٕتِس، کیٛازِ یَتھ چھِ مےٚ کینٛہہ کٲم تہِ کٔرمٕژ، نۄم برٛینٛڈ وینٛڈ شیٖرمٕتۍ۔ أسۍ پَکو نزدیٖک پَہمَتھ تہٕ سُہ روزِ زیادٕ بہتر۔ کیٛاہ چھِو تُہۍ فرماوان؟ یَتھ چھِ نۄم پَتہٕ، اَمہِ پَتہٕ چھِ مےٚ نۄم، یِم نۄم بٔنۍمہِ نۄم جورِ وورِ چھِ، یِم چھِ بَنایمٕژ اَتھ مے۔ اچھا۔ نۄم برٛینٛڈ وینٛڈ یِم تہِ چھِ بَنٲومٕتۍ اَتھ مے۔ اَتھ چھِ أنٛدرٕ لٔکرِ کٲم کینٛہہ۔ اہن حظ۔ مان حظ یہِ، مان، ہیٚڈ چھِ اَتھ دۄن پورَن، یِم چھِ مے بَنایمٕژ پَتہٕ اَتھ۔ یہِ دیوارِ بٔنٛدی یہِ تہِ، یہِ تہِ چھِ اَتھ مے بَنٲومٕژ۔ تہٕ اچھا، تۄہہِ کیٛاہ کٲسِب، بحیثیت کٲسِب ٲسِتھ، کیٛاہ باسیو تۄہہِ بیٚکِس کٲسِبہٕ سٕنٛزِ پٮ۪ٹھ پَنٕنۍ کٲم کَرٕنۍ؟ نہ حظ، یہِ چھُ مان، یہِ چھُ واریاہ زٲوۍ جار۔ اہن حظ۔ یُس یہِ لٔکرِ کٲم چھِ، یہِ چھُ واریاہ زٲوۍ جار، تاکہِ یہِ ہیٚکہِ نہٕ وٕنکیٚنَس مِشیٖنہٕ تہِ بَنٲیِتھ۔ وٕنکیٚس چھِ مِشیٖنَن منٛز بَنان، مگر یہِ ہیٚکہِ نہٕ بٔنِتھ، یہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ یہِ اَتھ یہِ مٔنٛزِم حِصہٕ چھُ، اَتھ چھِ کَر وَنان أسۍ کٲشِرۍ پٲٹھۍ۔ تی چھُ، تُہۍ ہیٚکِو زیادٕ اَسہِ بہتر طریٖقہٕ ؤنِتھ، یُس حظ لٔکرِ ہُنٛد اَپارِ یَپٲرۍ۔ اہن حظ، یہِ چھُ مان اَتھ وَنان لٔکرِ کَر، اَتھ چھِ گاسہٕ واسہٕ، لٔکٕر ؤکٕر آسان، أتھۍ چھِ وَنان کَر دِنۍ۔ یہِ تہِ چھُ بَڑٕ حِساب سان بَنومُت۔ تہٕ دَپان أکیٛاہ یُس ہسا یہِ سیٖلِنٛگ ویٖلِنٛگ چھِ اَتھ، یہِ چھِ مے کٔرمٕژ اَتھ۔ اچھا۔ بٔنۍ یہِ سیٖلِنٛگ ویٖلِنٛگ، یہِ چھِ مے کٔرمٕژ اَتھ۔ تہٕ یہِ یُس اَتھ یہِ مٔنٛزِم ہن یہِ مرگول یَتھ تۄہہِ ووٚنوٕ، یَتھ پایِپ چھِ ٲسمٕژ آسان پٮ۪ٹھ ترٛاوٕنۍ، یہِ زون اَسہِ پانہٕ فٔسٹ ٹایم، زون مےٚ یہِ۔ دَپان اَتھ پٮ۪ٹھ ہسا چھِ پٔٹ اَپارِ یَپٲرۍ ٲسمٕژ، یَتھ پٮ۪ٹھ أسۍ ہۄکھٕ سیُن ٲسۍ۔ سُے، اَتھ چھُ آسان ڈنٛڈٕ تہِ ترٛٲوِتھ، بیٚیہِ چھُ اَتھ اوسمُت کیٛاہ تام پیٚٹھۍ نا ترٛٲوِتھ۔ ہموار ہیوٗ بَنٲوِتھ، یَتھ پٮ۪ٹھ یہِ ہٮ۪کو تھٲوِتھ کینٛہہ۔ أسۍ اَژو اَندَر، تھوڑا ہٲیتو اَسہِ تُہۍ أنٛدٕرۍ کِنۍ تہِ یہِ۔ وٕچھ حظ، یہِ چھُ اَندَر أژتھٕے چھُ یَتھ یہِ چھُ بَنومُت ییٚتہِ مے۔ بدلاو کرنہٕ آمُت نَیہِ طریٖقُک، ٹھیٖک چھِ حظ؟ یہِ چھُ بَنومُت اَتھ مے پَتہٕ۔ اہن حظ۔ بۄن تہِ تہٕ نۄمَن ہیٚڈَن ہٕنٛز پٕلنتھِنٛگ۔ أسۍ کھسو ہیٚرِ، أسۍ وٕچھو یِمَے زٲلۍ پنجرے وٕچھو أسۍ۔ یہِ چھُ مے بَنومُت پَتہٕ۔ یہِ چھُ اَتھ نَیہِ سَر تھوڑا شیہر پٔہر آمٕژ کرنہٕ۔ یَتھ حظ مان تَمہِ ساتہٕ چھِ ہیٚڈ تِم حظ بَنٲیِتھ یِمَے میٚژِ ہٕنٛزَے۔ اچھا۔ تِم حظ بَنٲیِتھ میٚژِ ہٕنٛزَے۔ ٲس تَتھ دِودٲرۍ لٔکٕر ترٛٲوِتھ، مگر رَب ٲس تَتھ سۭتۍ، کۄس تِمَن رَبہِ پٮ۪ٹھ ٲسۍ تِم پٲے بَنٲیِتھ، یہِ اوس گُلایہِ منٛز۔ اہن حظ۔ یہِ چاندَس منٛز بَنوو پَتہٕ اَتھ مے یہِ تَمہِ اہن حظ۔ وقتہٕ۔ تہٕ أسۍ پَکو فِلحال ہیوٚر۔ ییٚمہِ اَندٕکۍ کَمرٕ چھِ یَتھ۔ آ، ٹھیٖک، پیٚٹھِم۔ اچھا، فِلحال ژاے أسۍ یَتھ أکِس کَمرَس منٛز تہٕ بورَس پٮ۪ٹھ پیٚیہِ اَسہِ نظر۔ اَکھ چھُ اَتھ کَلَر کرٛہُن۔ اہن حظ۔ تہٕ بیٚیہِ چھُ تھوڑا بہت اَتھ منٛز تہِ نقشہٕ گٔری کٔرِتھ، اَتھ مُتعلِق ؤنۍ تو اَسہِ۔ یہِ حظ چھِ تَتھ وقتَس منٛز ٲسمٕژ محنت۔ مان وٕنکیٚنَس چھِ بَناوان ہُہ، کانَس چھِنہ ہُہ کیُتھ بَنومُت ہُپٲرۍ کِنۍ۔ آ، پیٚٹھۍ کِنۍ۔ سایڈَن۔ اہن حظ۔ یہِ چھُ وٕنکیٚنَس بَناوان سیٖمٹَس منٛز۔ صحیح۔ تَمہِ وقتہٕ چھِ ٲسمٕژ دَپان زبردست محنت۔ دَپان تَمہِ ساتہٕ یُس أسۍ ماز چھِ ژیٹان گوش پَڑیو سۭتۍ، یِتھَے پٲٹھۍ چھِ أسۍ محنت کَران، میٚژ ژیٹان مان نیامٮ۪ن منٛز، کُنہِ منٛز۔ اہن حظ۔ پَتہٕ ٲسۍ تَتھ ٹھوٗل کَران مِکٕس۔ تَمے سۭتۍ چھُ آمٕتۍ یِم بَناونہٕ۔ یہِ چھُ واریاہ محنت اَتھ تَمہِ ساتہٕ پیٚمٕژ، تہٕ اَتھ چھِ تَمے سۭتۍ چھِ یِم بَنیمٕتۍ یِم، یہِ نقشہٕ کٲری۔ یوٗتاہ نقشہٕ کٲری۔ تہٕ بورَس منٛز تہِ چھُ اَتھ آمُت واریاہ حِساب سُے حظ کِتاب تِتھَے تھاونہٕ۔ پٲٹھۍ، یہِ چھُ سورُے تی، یہِ چھُ، یَتھ چھُ مان یہِ تالو، یہِ تہِ چھُ اَمے غرضہٕ تَمہِ ساتہٕ آمُت لاگنہٕ۔ یۄس یہِ لٔکٕر، یہِ چھُ واریاہ ہیوی۔ یہِ چھَنہٕ کَم کینٛہہ۔ اہن حظ۔ یہِ چھُنہٕ مان یِژٕے دَپہٕ ہاو یہِ، اَتھ یوٗتاہ یَپٲرۍ کِنۍ چھُ، یوٗتاہ چھُ ہیوٚر تہِ۔ اہن حظ۔ یہِ کٔرۍ تھزرٕ۔ اَتھ چھِ پَتہٕ یہِ، اَتھ چھِ حٲشی بَنٲومٕژ، یہِ حٲشہِ منٛز یِم پَچہِ واجمَژ، اَتھ چھِ وَنان وَس تالو۔ یعنی وَس، ہاں؟ وَس تالو۔ وَس تالو۔ وَس تالو۔ یہِ چھا أسۍ آز بَناوان وَس تالو؟ نہ حظ، آز کَتہِ چھِ بَناوان؟ یہِ چھُ گٔمٕژ کَتھا۔ یہِ چھِ گٔمٕژ کَتھا، یہِ چھِ پرٛٲنۍ کَتھا۔ تہٕ یہِ وَسہٕ تالو، یہِ کوتاہ حِساب سان چھُ جھرنہٕ آمُت۔ تہٕ وَسہٕ تالو چھِ أسۍ آز تہِ پانہٕ، بہٕ چھُس پانہٕ وٕچھان یہِ گۄڈٕنِچ لَٹہِ، یہِ وَسہٕ تالو تہِ چھُ اوسمُت اَسہِ کانٛہہ تالو۔ اَتھ چھِ وَنان وَسہٕ تالو۔ تہٕ یِمو چھُ پاورُک اِنتظام تہِ اوسمُت تھوٚومُت۔ اَتھ چھُ ہَچنی ہٕنٛز یہِ فِٹِنٛگ پَکنٲوِتھ سٲرسٕے۔ حالانکہِ ہَچَن ہٕنٛز فِٹِنٛگ منٛز چھِ أسۍ وٕچھان پیٚٹھۍ کِنۍ آسہٕ تِم یِوان تِم کِلپہٕ ہِش گنٛڈنہٕ۔ یَتھ منٛز چھُ سُہ تہِ اَنڈَر گرٛاوُنٛڈ۔ نہ، یہِ چھُ بنٛد۔ یَتھ چھُ سُہ تہِ اَنڈَر گرٛاوُنٛڈ۔ تہٕ کُل مِلا کے یُس زَن یہِ اَکھ کَمرٕ ہووُ اَسہِ تۄہہِ، یہِ چھُ دوٚیمہِ پوہرُک، یہِ چھُ ترٛےٚ پوہر، یہِ مکان ترٛےٚ پوہر یہِ۔ تہٕ یَتھ چھِ گٔمٕژ تھوڑا بہت رینوویشن پننہِ حساب، تِکیٛازِ یِم چھِ بسان ییٚتہِ۔ تہٕ اَتھ یُس اصلی اینٹیٖک آرکِٹیکچر چھُ، سُہ چھُ اَتھ ترٛیٚیمِس پوہرَس پٮ۪ٹھ۔ ؤلِو، فی الحال دِمو تٔتی نظر۔ تہٕ ییٚمہِ مکانُک گۄڈٕنیُک پوہر ہوو نہٕ اَسہِ اَمے موٗجوٗب، تِکیٛازِ تَتھ منٛز چھِ فیملیٖز بسان، دوٚیمِس پوہرَس منٛز تہِ چھِ فیملیٖز بسان۔ تہٕ سارنٕے چھِ آسان پَنٕنۍ ذٲتی زندگی، پرٛایویسی، تَتھ دیُت نہٕ اَسہِ زیادٕ یہِ کرنہٕ کینٛہہ، تَوَے ٲسۍ ہیوٚر ڈایریکٹلی یَتھ مُتعلِق۔ وٕچھ حظ۔ أتھۍ مُتعلِق چھُ یِہوٚے اوس اَتھ بۄنہٕ تہِ بَنٲیِتھ، مگر تَتھ ٲس تھوڑا سا گٔمٕژ خرٲبی۔ اہن حظ، وۄنۍ وقت چھُ، لٔکٕر چھَنہٕ روزان۔ ٹایم چھُنہ گوٚمُت واریاہ۔ اَسہِ چھُ کٔشیٖرِ منٛز گوٚمُت بیشتر یِم آرکِٹیکچر طرزِ تعمیٖر چھِ، تِمن سۭتۍ چھِ گٔمٕژ تَمے موٗجوٗب زیادتی، تِکیٛازِ تِم ٲسۍ لٔکرِ ہِنٛدۍ۔ تہٕ لٔکرِ چھَنہٕ تیٖژاہ وٲنٛس کینٛہہ۔ وۄنۍ یِمو زبردست لٔکٕر آسہِ لٲجمٕژ، دِودور آسہِ لوگمُت، تِم کینٛہہ مکانات چھِ اَسہِ موٗجوٗد، تِم طرزِ تعمیٖرٕکۍ، تِم آرکِٹیکچر چھِ اَسہِ موٗجوٗد۔ تہٕ بیٚیہِ اوس اَتھ لٔکرِ بیٛاکھ اَکھ مسلہٕ تہِ، اَتھ اوس نار تہِ لگان۔ تہٕ تَمہِ کِنۍ چھُ اَسہِ واریاہ کینٛہہ روومُت۔ تہٕ پٔکِو۔ پٔکِو۔ وۄنۍ ہاوو أسۍ اَسہِ ہیٚرِم ہیوٗ حِصہٕ۔ تہٕ یِم مکان ویٖڈیو ڈاکِمٮ۪نٛٹ کرنُک چھُ اَسہِ مُدا مقصد یِہوٚے آسان زِ أسۍ تھاووکھ یِم رٔژھرٲوِتھ، تاکہِ یِنہٕ واجیٚنۍ جنریشن زانہِ یِمن مُتعلِق پتہٕ۔ یپٲرۍ چھُ سُہ اکھ چیٖز یُس زن کٲشرِس آرکِٹیکچرس بیدوٗن بناوان چھُ۔ اہن حظ، آ۔ وروسی۔ وروسی حظ، ییٚتہِ چھُ مان، یَتھ چھُ بۄنہٕ بٔنمِس پورَس تہِ بَنٲیِتھ، مان، سۄ تہِ چھِ لٔکرِ ہٕنٛزٕے، جوڑٮ۪ن ہٕنٛز، مگر چھُ اَپارِ پور بَنٲیِتھ۔ یَتھ چھُ ییٚتھۍ یوت حِصَس بَنٲیِتھ یہِ۔ تہٕ یَتھ چھُ وروسی مےٚ باسان یہِ اَکھ حِسابا، یہِ چھُ سلایڈِنٛگ تہِ، یہِ چھُ مان، یہِ بوٚر کُن۔ اَمہِ آیہِ تہِ یَلہٕ گژھان۔ ہُپٲرۍ تہِ چھُ اَتھ دروازٕ۔ تہٕ بیٚیہِ چھُ یہِ اَکھ أکِس پَتہٕ یِم پَچہِ تھوٚد۔ آ، یِم چھِ ہیوٚر کھسان کٲشِر پٲٹھۍ، اَمہِ سۭتۍ چھُ روزان پَتہٕ اَپارِ یَپور کُنُے۔ کُنُے۔ شاید واید آسہِ، تَمہِ ساتہٕ چھُ آسان یہِ۔ یعنی کہِ یُس آز أسۍ الگ ہال بَناوان چھِ، تہٕ تَمہِ ہالُک کانسیپٹ چھُ اوسمُت سانٮ۪ن پُرکھن برونٛٹھٕے۔ برونٛٹھٕے، اَوَے۔ یہِ چھُ ییٚمہِ ساتہٕ شٲدۍ وٲدۍ آسہِ کینٛہہ، تَمہِ ساتہٕ چھُ یہِ کھٲڑ ہیوٚر۔ یہِ بَنہِ کُنُے ہال اَپارِ یَپور۔ تہٕ یَتھ چھُ، یہِ چھُ مان اَتھ یَپٲرۍ کِنۍ ڈَب کٔڑِتھ، اَتھ چھُ دروازٕ۔ وٕچھِو حظ، یہِ حظ گٔے۔ زبردست۔ یہِ چھُ مان۔ یہِ ٲس گژھان استعمال۔ اہن حظ، یہِ ٲس گژھان مان رٮ۪تہٕ کالَس استعمال بیٚہنہٕ خٲطرٕ، نظارہ، ہوا، نٮ۪بر کُن، باقٕے اخراجات۔ صحیح۔ یہِ اوس نہٕ سہل کینٛہہ۔ مان تقریٖباً، مےٚ چھُ باسان وٕنکٮ۪ن کِس وقتَس منٛز ہیٚکہِ نہٕ یہِ بٔنِتھ۔ کِہیٖنۍ تہِ۔ نہ، نہ، کِہیٖنۍ۔ تہٕ یِم أسۍ آز بَناوان چھِ پَنٕنۍ یِم رنٛگہٕ مۄنٛدورِ تہٕ سِمٹٕچہِ، تۄہہِ چھا باسان أسۍ چھِ تِمو ہِنٛدِ خٲطرٕ بَنیمٕتۍ؟ اَسہِ چھُ تیُتھ پَنُن جِسمُک حِساب کِتاب زِ أسۍ ہٮ۪کو تَتھ منٛز پَنٕنۍ دۄہ کٔڑِتھ؟ نہ، نہ، ییٚمہِ آیہِ چھُنہٕ کینٛہہ۔ ییٚمہِ آیہِ چھُنہٕ کینٛہہ۔ تِکیٛازِ تُہۍ چھِو وۄستہٕ روٗدۍمٕتۍ، تَمہِ موٗجوٗب تُہٕنٛز راے چھےٚ زیادٕ معنہ تھاوان۔ یہِ چھُ صحیح، بَناوان چھِ أسۍ وٕنکیٚنَس، مگر یہِ چھُنہٕ وٕنکیٚن کہِ وقتہٕ صحتہٕ مُطابِق چھُنہٕ ٹھیٖک کینٛہہ، یوٗتاہ یہِ چھُ۔ یہِ چھُ ہر رنٛگَس منٛز، ہر پہلوَس منٛز، مان، اِنسان سٕنٛدِ صحتہٕ خٲطرٕ سٮ۪ٹھاہ بہتر۔ کیٛازِ تِمَن وقتَن منٛز تہِ اوس صحت اَصٕل، تہٕ یہِ چھُنہٕ وٕنکیٚنُک چھُنہٕ تہِ بَنان۔ کِہیٖنۍ تہِ۔ نہ، نہ، وٕنکیٚنُک چھُنہٕ۔ تہٕ یِمن ڈَبٮ۪ن مُتعلِق ٲسۍ یِم کَتھ کَران اَسہِ، کۭتیٛاہ دۄہ چھِ لٔگۍمٕتۍ تِمن، یہِ تۄہہِ ووٚنمُت چھُو پنٛنیو؟ یُس حظ سُہ پنجرٕ چھُ، پنجرٕ۔ کُس ہیوٗ پنجہِ؟ سینٹرُک منٛز۔ سینٹرُک پنجہِ چھُ، تَتھ کیٛاہ چھُ گوٚمُت؟ ستن چھانن حظ چھِ لٔگۍمٕتۍ 41 دۄہ۔ ستن چھانن چھِ مٔنٛزِم پنجرٕ بناونس 41 دۄہ لٔگۍمٕتۍ۔ یہِ چھُ پتہٕ چھِ اکھ ژادر دِژمٕژ، یُتھُے حظ سُہ انعام۔ اہن حظ۔ ژادرِ چھِ اکھ انعام دِژمٕژ۔ تہٕ بیٚیہِ یِمن سۭتۍ یِم ییٚتہِ وۄنۍ بسان چھِ، بسکیٖن دار چھِ، تِہُنٛد وَنُن چھُ زِ یِم ہسا یَتھ کامہِ ٲسۍ یِوان، تِمن اوس میلان تَمہِ ساتہٕ غذا کھٮ۪نُک۔ تیوٗتاہ چھُ اوسمُت درٛاگ زِ تُہۍ ہیٚکِو اَتھ، تۄہہِ کیٛاہ اوسوٕ پَنُن باب صٲب وَنان؟ اَتھ گوٚو کَمٕے وقت، مان یہِ وٕنکیٚنَس مان بَتہٕ تُلُن گَرِ سۭتۍ، باقٕے اخراجات تُلُن سۭتۍ، تِمَن وقتَن منٛز اوس سورُے مان دِوان یِہوٚے خریٖدارٕے سورُے کینٛہہ۔ ٹھیٖک۔ ییٚمِس کامہِ ٲسۍ گژھان، سُے اوس دۄشوَے وقت بَتہٕ دِوان۔ دۄشوَے وقت چاے، دۄشوَے وقت بَتہٕ، بِلکُل آرام سان۔ تہٕ غرض غایت چھُ یِہوٚے زِ مےٚ کوٚر برونٛٹھٕے عرض، یِم جایہِ، یِم آرکِٹیکچر، ویٖڈیو ڈاکومٮ۪نٛٹ کرنُک چھُ صرف یِہوٚے مُدا مقصد زِ آز پتہٕ 5 وٕہٕرۍ، 10 وٕہٕرۍ ییٚلہِ اَتھ سون نوجوان وٕچھِ، تٔمِس لگہِ پَے زِ سون یُس زَن گلوریَس پاسٹ، تھٮ۪کوُن، پرٛزلوُن پوٚت کال چھُ اوسمُت، سُہ کیُتھ چھُ اوسمُت تہٕ تَمِکۍ تِم روزَن وٲلۍ تِم کۭتیٛاہ چھِ ٲسۍمٕتۍ ذہنی طور اَسہِ نِش برونٛہہ۔ أسۍ چھِ واقعی واریاہ زیادٕ ٹیکنالوجِکلی ڈیولپڈ، بٹ کُنہِ نتہٕ کُنہِ جایہِ چھِ أسۍ کُنہِ چیٖز ہٕنٛدِس بُنیادَس پٮ۪ٹھ پَنٕنۍ صلٲحیت ہاوان، سۄ گٔے ٹیکنالوجی۔ یِمَن ٲس پَنٕنۍ یہِ صلٲحیت، یِم تہِ سٲنۍ یِم کٲرۍ گر ٲسۍ، ییٚمیُک یہِ ترٛیٚیِمہِ پورُک وٕچھِو تُہۍ، یہِ تالو، یہِ کوتاہ چھُکھ بہتریٖن بَنٲوِتھ تھوٚومُت، یا پَتہٕ یہِ زُنہٕ ڈَبہٕ۔ اہن حظ، آ۔ زُنہٕ ڈَبہٕ کانسیپٹَے چھُنہٕ أزکِس یَتھ اوس تَمہِ میٚژِ سۭتۍ اوس یہِ تہِ یَتھ خراب گوٚمُت۔ اہن حظ، یہِ تہِ پیوٚو نوٚوُے بَناوُن پَتہٕ، آ۔ اَتھ اوس میٚژ سۭتۍ بَڑٕ بہتریٖن، دِل چھُ واریاہ زیادٕ خۄش گژھان ییٚمہِ ساتہٕ یِم آرکِٹیکچر تہٕ وٕنکیٚس تہِ چھُ، مےٚ چھُ جان وازان الحمدللہ۔ نہ حظ، نہ، یَتھ چھَنہٕ، نہ حظ، سۄ پرٛابلِم چھَنہٕ یَتھ کینٛہہ تہِ۔ نہ، نہ، نہ۔ سۄ پرٛابلِم چھَنہٕ یَتھ کینٛہہ، اِنسان دَپہِ خبر بہٕ کھسہٕ یَتھ پٮ۪ٹھ، یہِ ما پیٚیہِ ؤسۍ، نہ، یہِ پیٚیہِ نہٕ کینٛہہ۔ ماشاء اللہ۔ تہٕ غلام احمد نجار صٲب، تۄہہِ کوٚڑوٕ وق پَنُن، تۄہہِ ہووُ اَسہِ یہِ مکان۔ یِمو تہِ ووٚن، یِم ییٚتہِ بٔسکِندر چھِ، یِمو تہِ دوٚپُکھ، فلٲنۍ حظ ہیٚکہِ یہِ بہتر پٲٹھۍ وٮ۪ژھنٲوِتھ۔ تُہۍ چھِو نۄش بٔنِتھ آمٕتۍ یَتھ مکانَس منٛز۔ اہن حظ، نۄش بٔنِتھ۔ کیٛاہ چھُ تۄہہِ پَتہٕ ووٚنمُت اَتھ مکانَس؟ تٔمۍ چھُ مےٚ ووٚنمُت پۄپھِ، دوٚپُن، 120 ؤری آسن تَنہٕ شاید گٔمٕتۍ، 120 ؤری۔ اہن حظ۔ تہٕ بیٚیہِ کیٛاہ ٲسۍ تِم وَنان، بَنومُت کِتھ پٲٹھۍ چھُکھ یہِ، کیٛاہ چھُکھ بَنومُت؟ پَتہٕ حظ کٔرہَس مَرمَت، وقتہٕ وقتہٕ کٔرہَس پَتہٕ مَرمَت۔ لٲگہَس واریاہ پونٛسہٕ۔ یہِ کیٛاہ اوس وۄستہٕ اوس سۭتۍ، سُہ وۄستہٕ آمُت غلام محمد۔ اہن حظ۔ تٔمۍ چھِ اَتھ کٲم کٔرمٕژ واریاہ، دارِ وارِ ہیٚرِ بَناومژٕ پَتہٕ۔ شیہرٕ پٔہر پَتہٕ۔ اہن حظ، شوٗرمُت۔ تہٕ تٔمۍ دوٚپ، مٲلِس ماجہِ ہُنٛد چھُ مےٚ یہِ پٮ۪نٛڈٕ، بہٕ ہٮ۪کہٕ نہٕ یہِ ترٛٲیِتھ کینٛہہ۔ یہِ گٔے، اَمہِ خٲطرٕ چھِ أسۍ یِمَن داد دِوان۔ بہٕ ہٮ۪کہٕ یِمَن مَرمَت کٔرِتھ۔ اہن حظ۔ تہٕ دَپان، اَتھ یُس یہِ بور چھُ اوسمُت، سُہ چھُ اوسمُت شیٖشہٕ ہیوٗ کٔرِتھ۔ اہن حظ، یہِ حظ ٹھُلَن پٮ۪ٹھ، ٹھُلو سۭتۍ چھُ سُہ بَنومُت حظ۔ اچھا۔ تِلَس پٮ۪ٹھ چھُکھ سُہ، تِلَس سۭتۍ مِلنومُت۔ پَتہٕ، آ۔ کٲشرِس تِلَس سۭتۍ مِلنومُت ٹھوٗل، خبر کۭتیٛاہ ٹھوٗل چھِ آمٕتۍ اَتھ أسۍ استعمال کَران۔ اہن حظ، ٹھوٗلو سۭتۍ۔ تٔمۍ منٛز آسہِ ہے تیٚلہِ بُتھ یِوان؟ ٹھوٗلَن ہُنٛد بور، تِم ییٚلہِ بہٕ یوت وٲژٕس، اَتھ منٛز اوس بُتھ وٕچھان۔ اچھا۔ اہن حظ۔ اچھا۔ اہن حظ، اہن حظ، بُتھ وٕچھان۔ تہٕ تۄہہِ چھو جان وٲنٛس کٔڑمٕژ اَتھ منٛز۔ تۄہہِ کیٛاہ باسان، رٮ۪تہٕ کالہِ کیُتھ آسان اَمیُک أنٛدرٕ حِساب کِتاب؟ اَصٕل حظ، اَصٕل گوٚو ہوا۔ گرم ما آسان زیادٕ؟ نہ، نہ۔ اچھا، وَنٛدَس چھُنہ منٛز؟ دِوان حظ بوٚڑ۔ اَتھ چھُ آسان ہوا تہِ اَصٕل تہٕ گرم تہِ اَصٕل۔ یہِ اوس اَسہِ پننہِ طریٖقُک یہِ حِساب کِتاب بنوومُت پرٛانیو۔ اہن۔ تہٕ یہِ چھُ بڑٕ خوٗبصوٗرت مکان۔ مےٚ گٔے 55 ؤری یَتھ بڈگُنڈَس منٛز۔ اہن حظ۔ اہن۔ تہٕ اَتھ کۭتیٛاہ کمرٕ چھِ اَتھ مکانَس؟ 12 کمرٕ چھِ اَتھ۔ بٔنۍ بٔنۍ چھِ اَتھ 12 کمرٕ۔ اہن حظ۔ ہیٚرِ چھَس بیٚیہِ پَتہٕ وُروٗسی تہِ۔ اہن حظ، وُروٗسی چھِ ہیٚرِ بنٲومٕژ پَتہٕ تہٕ گۄڈٕ بنٲومٕژ بۄنہٕ۔ بۄن۔ گوٚو گۄڈٕنِکِس پورَس منٛز تہٕ ترٛیٚیِمِس پورَس منٛز چھِ اَتھ اہن حظ، ترٛیٚیِمِس پورَس منٛز یۄس چھِ، سۄ چھِ نٔوٕے بنٲومٕژ پَتہٕ۔ سکوٗن چھُ میٛانہِ خانٛدرٕ بنٲومٕژ۔ ییٚتہِ چھُو تۄہہِ برٛونٛہہ کَنہِ تہِ، اہن حظ، میٛٲنۍ لٔڑکَن، یہِ چھُ اِنجیٖنَر، خۄدایَس حوالہٕ، یہِ چھُ أمی اللہ تعالیٰ تھٲینَکھ سارنٕے سلامت۔ تُہۍ ٲسِو اَتہِ تہِ بیٚہوان، ییٚتہِ تہِ بیٚہوان۔ تۄہہِ کیٛاہ باسان سکوٗن؟ پَتہٕ کٔرٕکھ مرمت، أسۍ چھِ بیٚہوان أتی۔ لۄکٹٮ۪ن دۄن چھُ یِہوے تہٕ بَڑٮ۪ن چھُ ییٚمِس اَکھ تہٕ ہُہ اَکھ۔ یہِ تہِ چھُ بنومُت میٛانی خانٛدارَن پَتہٕ۔ وقت گٔژھۍ گٔژھۍ چھُ بَڑٕ، عیال چھُ بَڑوُن۔ اہن حظ، یہِ چھُ پَتہٕ وۄنۍ تیُتھ حِساب۔ اللہ تعالیٰ تھٲینو تۄہہِ سلامت، تُہنٛدٮ۪ن یِمن زُرٮ۪ن شُرٮ۪ن سارنٕے سلامت۔ تۄہہِ کٔرٕو کَتھ، یہِ چھِ سٲنۍ خۄش قسمتی۔ اہن حظ، قۄدرت۔ تہٕ تۄہہِ ووٚنوُ اَتھ مکانَس مُتعلِق۔ صحیح، صحیح۔ اَتھ چھِ یِم پٮ۪ٹھٕ زُن ڈَبہٕ تہِ، یِم تہِ چھِ بَڑٕ۔ اَتھ چھِ زُن ڈَبہٕ تہِ، یِم چھِ بَڑٕ، یِمن منٛز چھِو بیٖٹھمٕتۍ تُہۍ پانہٕ۔ اہن حظ، یِمن منٛز ٲسۍ أسۍ شۄنٛگان رٮ۪تہٕ کالَس بیٚہوان۔ اوس اَسہِ فرشہِ فُروٗش، ہیٚرِ پٮ۪ٹھ بۄن تام آسان۔ بیٚیہِ چھِنہ اَتھ یِم بٕتھِ آسہٕ سٹینڈ۔ یِمن ٲسۍ تِمن دۄہن سِیُن ہۄکھناوان۔ اچھا، ہُم زٕ۔ اہن حظ، ژھڑٕ ٲسۍ تھاوان تِم ژھڑن۔ تہٕ یُس اَتھ یہِ مٔنٛزِم یہِ زٲلۍ پنجہِ چھُکھ بنومُت، دَپان اَتھ تہِ چھُ واریاہ یہِ چھُ واریاہ ٹایم لوٚگمُت، اوس مےٚ پۄپھ وَنان۔ دوٚپنَس، اَتھ ٲس ہٲرِکۍ چھان کٲم کَران۔ تہٕ تِمَن چھَکھ پَتہٕ دِژمٕژ یہِ حظ یہِ گٲو کِنہٕ وَژھڑِ کیٛاہ تام انعام۔ پانٛژَن پانٛژھ دِژمٕژ انعام۔ اچھا۔ تَمہِ وقتہٕ۔ گوٚو، یہِ چھِ کٲرۍگٔری اوسمُت تَتھ زمانَس منٛز صِفت تہٕ پَتہٕ چھِ ٲسمٕتۍ قدر شناس تہِ۔ اہن حظ، اہن حظ۔ کٲرۍگر سٕنٛز سۄ قدر کٔرمٕژ واریاہ۔ تِمو کٔرمٕژ پَتہٕ قدر تَتھ۔ تہٕ چلو، یہِ چھُ پَلو پۄشاک چھِ یَکھ اوٚنمُت، یِم چھِکھ دِژمٕتۍ۔ ژادرِ چھِ اَکھ دِژمٕژ۔ بیٚیہِ چھِکھ یِم گٲو دِژمٕژ۔ تہٕ یہِ چھُ اوسمُت انعام حظ، انعام اَکہِ قٕسمُک تَمہِ زمانُک انعام۔ صحیح، صحیح۔ تہٕ یہِ چھِ أسۍ وٕنکیٚس کَتھ کَران بَٹہٕ گُنٛڈ ترٛالہٕ کِس اَتھ گامَس منٛز، یُس زَن ترٛالُک چھُ، اَکھ نزدیٖکی گام چھُ، یہِ چھُنہٕ مین بَس سٹینڈ پٮ۪ٹھ تیوٗتاہ دوٗر کینٛہہ تہٕ ترٛالَس سۭتی۔ ترٛالَس سۭتی۔ تہٕ یہِ چھُ ڈاکِمٮ۪نٛٹ کَرنُک اَسہِ بُنیٲدی مُدعا مقصد یی آسان زِ یِم لۄکٕٹۍ شُرۍ، یِم أسۍ آز چھِ، یِم ییٚلہِ بٔڑۍ گژھن، نوجوٲنی ہٕنٛدِس دورَس منٛز یِن، تِمَن لَگہِ پَے کم از کم یِم ہی ویٖڈیو وٕچھِتھ زِ یِمو سانیو پُرکھو یِم کِتھ کٔنۍ ٲسۍ یہِ مکان بَناوان تہٕ طریٖقے کیٛاہ اوس۔ یِمو کٔر کَتھ اَسہِ سۭتۍ، یِہُنٛد تہِ کَرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تۄہہِ وٕچھِو، تُہُنٛد تہِ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یَتھ ویٖڈیوَس منٛز کیٛاہ باسیو تۄہہِ، تُہۍ ہیٚکِو کمٮ۪نٛٹ باکسَس منٛز ؤنِتھ۔ باقٕے یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکَن تام واتناونَس منٛز ہیٚکِو تُہۍ حسبِ معموٗل اَسہِ مدد کٔرِتھ، اَتھ پٮ۪ٹھ لایِک، کمٮ۪نٛٹ تہٕ شِیر کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز کیٛاہ باسیو تۄہہِ؟ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔ اَدٕ حظ۔